روزگار، تِمن کر رُت روزگار عطا۔ یِمن روزگار دِتُکھ، تِمن کر وُسعتِ روزگار عطا۔ یِم یتھ مجلسہِ لول برنہِ آیہِ دوٗرِ دوٗرِ، نزدیٖک نزدیٖک، شفیع چھے حضرت زہرا سلام اللہ علیہا، یِہِنٛدۍ خانہٕ کر بجا تہٕ آباد۔ پروردگار، ایران کرُن پننِس مقصدس منٛز کامیاب۔ ایرانُک ظلم ظالم فنا، ییٚمہِ قومُک ظلم ظالم کر فنا۔ پروردگار، سون امام کرتن سانہِ حد ظہور، تِہنٛدِ دیٖدار کر سانہِ گۄناہگار چشمہٕ پُر نوٗر۔ ہدیہ حضرت زہرا بآوازِ بلند زٕ مرتبہٕ صلوات۔ محب تَلہ وۄنۍ موضوع دٲرِتھ کٔرِو لۄکُٹ، نیٖرِو أڑۍ نٮ۪بر۔ ییٚلہِ واریاہ آسن، تیٚلہِ گژھِ لۄکُٹ پہم گنٛڈُن، ہاں؟ وۄنۍ سپنہِ اس آیہِ پیٖرِ الف احمد امینا رسول۔ صلوات۔ جناب زہرا کرنو دیٖن و دُنیا آباد۔ بالکل بِہِو تُہۍ شانت، کتھ مہٕ کٔرِو کٕہٕنۍ، تیٚلہِ چھُ مرثی پرنس منٛز۔ وۄنۍ سپنیم اس آیہِ پیٖرِ الف احمد، اندٕ اندٕ آواز امینا رسول۔ صلوات۔ تراو سنگلاخِ نعتس۔ تھوٚد پہمتھ، ہاں؟ شادمانو۔ شادمان، شادمانو۔ صلوات۔ یتھ گوٚو نا وۄنۍ مسلہٕ، بیٛاکھ پس خان چھُ روزان پتہٕ کنہِ۔ یِم چھِ نایاد والٮ۪ن ترٛاوان بُتھِ کنہِ، چھِ وٕچھان تماش، یہِ کِتھ پٲٹھۍ ڈلہِ۔ پتہٕ آسان پتہٕ کنہِ کلس کران یی۔ ٹھیٖک چھا؟ پٔرِو صلوات امن موضوع۔ مےٚ چھِنہ نظر، وۄنۍ پرٛٮ۪تھ دۄہ چھِ یِمنٕے منٛز آسان۔ رفتاری یا خوبی۔ تُہۍ تھٲیِو مےٚ کُن نظر، تۄہہِ ڈلہِ نہٕ کِہیٖنۍ۔ خِرامانو، صلوات۔ ہما۔ یتھ کامہِ نیران ٲسِو، تمہِ وِزِ گژھِ سۄے کٲم کرٕنۍ۔ ہاں، علی مولا ونان، تمِچ کامیٲبی چھےٚ جلدی میلان۔ سُہ یوسف مصرِ وجود، محمود محمد تہٕ یاسینا، صلوات۔ بیٛاکھ مسلہٕ چھُ یتھ کارس، یتھ چھِ کوٚٹھ ترٛاوٕنۍ ضروٗری، تیٚلہِ چھُ یتھ مزٕ، ہاں۔ ٲسِتھ اُمی سرنوشت، مےٚ تُل نہٕ یہِ تھوٚد تُہنٛدِ باپتھ۔ خانو، ییٚتٮ۪ن بہٕ ترٛاوٕ، تٔتی رٔٹۍزِ، توٚتام کٔرۍزیو ژھۄپہٕ، اتھس پٮ۪ٹھ تھٲیزِ نظر۔ ازلی خانو، صلوات۔ کریس مفتون دُنہِچ زلیخانو زل۔ صلوات۔ یِمن بجان محفلن منٛز چھُنہٕ زیادٕ وار آسان کتھ کرنس، اشارے یوت۔ تُہۍ چھِو نا پرٛٮ۪تھ دۄہ پرٛٮ۪تھ دۄہ بوزان، پتہٕ چھا پانے سمجھُن۔ مرثی چھےٚ یاداش، حب صٲبٕنۍ مرثی۔ اگر بہٕ تۄہہِ اکھ کتھ ونہٕ زیادٕ، سۄ چھےٚ یتھ گامس سۭتۍ وابستگی۔ یۄس زن ییٚمہِ مرثی ہٕنٛز نعت شیٖر چھےٚ، یہِ چھےٚ ییٚتھۍ آمٕژ تحریر کرنہٕ، چھےٚ ییٚتھۍ لیکھنہٕ آمٕژ۔ وۄنۍ کٔرِو سوال کِتھ پٲٹھۍ؟ حب صٲبس چھُ اوسمُت ییٚتہِ یاران، حب صٲبس چھُ اوسمُت ییٚتہِ دوستان وکھرونس منٛز۔ أمِس چھِ ٲسمٕتۍ کلاس میٹس، یِمن سۭتۍ یہِ پران، تِمو کوٚرُس دعوت، دوٚپُس، سانہِ گرِ تہِ لیکھ تہٕ اکھ مرثیہ، چانٮ۪ن دوستن ہُنٛد ناو تہِ روزِ حضرت زہرا سٕنٛدٮ۪ن دوستدارن منٛز شٲمِل۔ اَوے ییٚلہِ یِہُنٛد دعوت کوٚرُن قبوٗل، یور ووت، ییٚتہِ لیکھُن یہِ نعت، کینٛہہ ساعت گٔژھِتھ، کینٛہہ وقت گٔژھِتھ، یِمن دوستن برونٛہہ کنہِ ترٲیِن یِہوٚے نعتِ شیٖر۔ یِم اَسہِ زٕ برخاست پٔرۍ، دوٚپُن، وۄنۍ سپنم عصایہِ پیٖری الف احمد رسول امیٖنا۔ بہٕ ہسا گژھٕ پیٖری منٛز رسول خداے سُنٛد نعت لیکھان لیکھان۔ کمٕے کمٕے تشریح، ہاں؟ اللہم۔ یقیناً دوٚپُن، یہِ چھےٚ سخ وتھ۔ رسول اللہ سٕنٛز وتھ چھےٚ سخ وتھ، بہٕ ہسا نیرٕ اتھ وتہِ۔ دوٚپُن، مےٚ چھِ یِہوٚے وتھ رٔٹمٕژ۔ کۄس وتھ؟ حسین سٕنٛز وتھ۔ وۄنۍ کٔرِو تُہۍ سوال، ژےٚ ووٚنُتھ رسول اللہ سٕنٛز وتھ، رسول اللہ ونان، حسین منی وانا من ال۔ ذکرِ حسین چھُ ذکرِ رسول آسان۔ یقین چھُ امام حسین وتہِ نیرُن سخ، مگر أسۍ آیہِ دوٗرِ دوٗرِ۔ أسۍ آیہِ دوٗرِ دوٗرِ محبتن۔ اکھ دوٚپ، اکھ پرو ییٚتہِ مرثی، بیٚیہِ وٕچھوکھ ییٚتِکۍ مومِن، بیٚیہِ وٕچھوکھ ییٚتِکۍ بٲے۔ یہِ کُس چھُ ہیٚچھناوان اَسہِ؟ مجلسِ حضرت سیدِ۔ نتہٕ واتن نہ یِم اَسہِ کینٛہہ، نہ واتو یِمن أسۍ کینٛہہ۔ اَکُے رِشتہٕ، رِشتہٕ حسینی۔ اَوَے ووٚنُن، دوٚپُن، یہِ چھےٚ سَکھ وَتھ، بہٕ دِمہٕ گَتھ اَتھ وَتہِ، امام حسینہِ وَتہِ۔ بہٕ دِمہٕ گَتھ رسوٗلِ خۄداے سٕنٛزِ وَتہِ۔ کٔمۍ سٕنٛدۍ پٲٹھۍ؟ یعقوب سٕنٛدۍ پٲٹھۍ۔ یعقوب کُس گوٚو؟ اے نہ حض پیغمبر، نہ حض۔ یعقوب گوٚو جانور، یے، عین، کاف، واو تہٕ بے۔ یہِ چھُ پروردگارن خۄداے سٕنٛز ثنا، رسول اللہ سٕنٛز نعت، امیر المومنین سٕنٛز منقبت پرنس گتھ دِنس مشہوٗر تھوٚومُت۔ یہِ مصنف ونان، ییٚلہِ بہٕ نعت چہِ وتہِ نیرٕ، بہٕ دِمہٕ أمۍ سٕے جانور سٕنٛدۍ پٲٹھۍ گتھ، پتہٕ پرٕ رسوٗلِ خۄداے سٕنٛدِ نعت۔ ووٚنمو زُو، ییٚتہِ چھُنا واریاہ، واریاہ چھُ تۄہہِ یِوان گنٛڈنہٕ، یِمو مصنفو چھُ کیٛاہ کوٚرمُت؟ تۄہہِ کتہِ چھُ جواب دیُن کٲنٛسہِ؟ تۄہہِ کیٛاہ ضوٚرتھ چھِ؟ ژٕ چھُکھ آز وٕچھان یوسف نامہٕ بازرس منٛز، ٹی وی پٮ۪ٹھ، LED پٮ۪ٹھ، ییٚمِس مصنف سٕنٛز محنت وٕچھ، أمۍ چھُ 200 ؤری برونٛہہ یوسف نامہٕ لیوٚکھمُت۔ بیٚیہِ چھُنس تھوٚمُت رسول اللہ تہِ سۭتۍ، خۄدا تہِ سۭتۍ، امیر المومنین تہِ سۭتۍ، مصیبت کربلا تہِ سۭتۍ، مصیبت جناب۔ یہِ چھےٚ محنت۔ اوے ووٚنُن مصنف بنان، مصرٕ پرو نا ووٚنمو سُہ۔ حضرت زہرا سٕنٛدِس شانس منٛز سوزو توٚتام بآوازِ بلند اکھ صلوات۔ خلقو فہیم زانن سۄکھنٕچ کہت سہلی۔ سٲری ؤنِوا بڑِ بڑِ، ووٚنمو وَزُو۔ فہیم زانن سۄکھنٕچ کہت سہلی۔ فہیم زانن سۄکھنٕچ کہت صلوات پرو، کمزور، کمزور۔ اے، نکھٕ یِیِو ہیو۔ یِم پرن وٲلۍ تِم یِیِو نکھٕ حضرت زہرا سُنٛد لول، دوٗر ما روٗزِو۔ فہیم زانن سۄکھنٕچ کہت سہلی، فہیم زانن سۄکھنٕچ کہت نعتُک چھُ ییٖرانے اتھ منٛز متانا۔ توک چھُ صلوات۔ زُو میون لٔگنو۔ محبو بخٲلی از بضاعتی جنس گٲلی، بخٲلی از بضاعتی جنس گیرانے کرس کیٛاہ پیشکش بہٕ چھُس۔ صلوات۔ پروردگار کرنو دین و دنیا آباد۔ حضرت زہرا کرن تُہنٛز زیارت قبول۔ بہٕ خٲلی، میانہِ ذات خٲلی، ذاتِ اقدس چھِ جناب رسول نازنین صلی اللہ علیہ وآلہ وسلمس برونٛہہ کنہِ۔ حبہٕ صٲبن ووٚن، دوٚپُن، بہٕ ونہٕ ہا یہِ نعت۔ کِتھ پٲٹھۍ ونہٕ ہا یہِ نعت؟ تیٚلہِ ونہٕ ہا بہٕ مضموٗنہِ یوٗسفچہِ کرٛیکہِ منٛزے۔ مےٚ کِتھ پٲٹھۍ چھُ تمنا، مےٚ کِتھ پٲٹھۍ چھُ شوق، بہٕ کرٕ تحریر رسول خداے سُنٛد۔ کرٛیکھ پروا موٚنٛدمو وضوٗ؟ گتھ پٔرِو تۄہہِ سیوٚد؟ گتھ پٔرِو سیوٚد؟ اکھ صلواتا پٔرِو موٚنٛدمو وضوٗ؟ اکھ أکِس روٗزِو تٲبیا، ہاں؟ تُہۍ چھِو اکھ نیران پیٚٹھۍ، بیٛاکھ کِتھ پٲٹھۍ، ہاں؟ پس کھنہِ اوسُس نا بہٕ ذٲکری کھۄتہٕ ژٔر زانان، ذٲکری چھَنہٕ مےٚ تگان، اَوَے چھُسو وَنان۔ انہٕ بہا، کیٛاہ چھُ وَنُن؟ بَڑِ پَہَن ؤنِو، کھۄژان کیٛازِ چھُ؟ انہٕ بہا۔ بہٕ تہِ پارٕ سوٗت صلوات۔ یِتھے پٲٹھۍ، یِتھے پٲٹھۍ۔ لاگہٕ مشتری، لاگہٕ حضرت یوسفس بہٕ لاگہٕ۔ صلوات۔ آہا۔ مےٚ کوٚر نا تۄہہِ عرض، بہٕ پَرو تۄہہِ مِصرع یٲتۍ زیادٕ، ہا؟ وۄنۍ ییٚلہِ تۄہہِ مےٚ باسہِ، ییٚلہِ تٔمۍ مٲلِک ابنِ زہرن کوٚڑ مصرٕ کِس بازرس منٛز کُس؟ حضرت یوسف۔ کمہِ باپتھ؟ تٔمِس ٲسۍ تتھ خریدار لُکھٕے، مگر یتھ چھےٚ خریدار فاطمہ۔ ہاے، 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 ووٚنمو وَسہِ۔ تتہِ درٛاے اوسوٗد حال وٲلۍ، گُزار وٲلۍ، مٔلۍ ہیٚنہِ حضرت یوسفس۔ حبہٕ صٲبن دوٚپ، دوٚپُن، بہٕ کرٕ نہٕ تِہنٛز ذِکِر۔ أمۍ کٔر تٔمِس بُجہِ ہٕنٛز ذِکِر، یۄس تِمن پھمبہٕ داون پٮ۪ٹھ مٔلۍ ہیٚنہِ درٛایہِ۔ کٔمِس؟ أمِس ٲس پَے، یِم نہ دِن نہٕ مےٚ مٔلۍ ہٮ۪نہٕ، مگر أمۍ ووٚن، خدایا، بہٕ چھُسے پان تھاوان شریٖک، بہٕ چھُسے پان تھاوان۔ مُصنف وَنان، دَپان، گٔنٛڈِن لُکھ، کۭژاہ کَتھٕ گنٛڈن، درٛاو مجلِس۔ یہِ چھُ گژھان ہُہ کرنہِ، یہِ چھُ گژھان بتہٕ کھیٚنہِ، یہِ چھُ گژھان ہُہ۔ دیٖکھ وننہٕ، ژٕ گژھ رسول اللہ سٕنٛزِ محفلہِ، ژٕ گژھ امام حسینہِ محفلہِ، ہاں؟ ژےٚ چھے خریدار کۄس؟ جناب فاطمہ۔ ییٚمۍ مُصنفن ووٚن، دوٚپُن، مےٚ کتہِ چھُ غمٕے؟ مےٚ نے چھُنہٕ غمٕے، یِتھ پٲٹھۍ تٔمۍ بُجہِ ووٚن۔ ونہٕ ترٛاوُن ووٚنمو وضوٗ۔ دوٚپُن، مےٚ کیٛاہ غم چھُ پانو تھپھ نہٕ کینٛہہ، واش کٔڑِتھ، ہاں؟ مےٚ سپنیم سُے خریدار۔ صبر، کرم قبول کتھنو، کرم تُہۍ چھِو محنتٕے ترٛاوان، اے ما کٔرِو سرٛوب۔ حضرت زہرا کٔرنو دیٖن و دُنیا آباد۔ بس بیٚیہِ پَرو نہٕ وۄنۍ کینٛہہ۔ مےٚ دوٚپ، نہ، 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 بس، بس۔ تۄہہِ ووٚنوُ واش کٔڑِو، تۄہہِ حظ چھُو ژوٚتہِ اَتھ ژوٚمُت، ہا؟ مےٚ کیٛازِ پیورُو نہٕ تۄہہِ؟ وَنا بیٚیہِ، پرٛٲرِتھ ؤنِو، تُہۍ چھِو گۄڈٕ جذبٲتۍ گژھان۔ سپنیم، حضرت زہرا کٔرنو دیٖن و دُنیا آباد۔ لولہٕ وَنہِ کانٛہہ، یہِ چھُ ڈلان تہِ لولَے، ہا؟ یہِ چھُ ڈلان تہِ لولَے، مہ کٔرِو کٲنٛسے کینٛہہ۔ سپنیم سُے خریدار، کرم صلوات۔ اے ونمو سُہ۔ اے بلاے لگو۔ بس۔ اگر سٲری ونن نا، امہِ کھۄتہٕ ما زی۔ یِم پتہٕ پتہٕ چھِ، پتہٕ پتہٕ، پتہٕ پتہٕ۔ سپنیم سُے خریدار کریم۔ صلوات۔ اے بلاے۔ اسہِ لاگہِ خریدار جناب فاطمہ زہرا۔ دوٗرِ دوٗرے چھِو آمٕتۍ، اے ووٚنمو زُو، اے لٔگ سوا بلاے۔ تۄہے گوٚوٕ یِم 50، 55 دۄہ یِتھے پٲٹھۍ عزادارو۔ اتھ چھِ سٲرسٕے تُہنٛدِس یِنس، تُہنٛدِس گژھنس، تُہنٛدِس آب دِنس، تُہنٛدِس نظر کرنس خریدار کۄس؟ جناب فاطمہ زہرا۔ یہِ چھےٚ وٲحد سۄ مجلس، مےٚ چھَنہٕ کتھٕ کرنے ووٚنمو زُو۔ یہِ چھےٚ سۄ وٲحد مجلس، امام حسینٕنۍ مجلس۔ دُنیہٕچ مجلسن ییٚلہِ تُہۍ گٔژھِو، دُنیہٕچن مجلسن، بقایات جاین، بقایات محفلن، تتہِ چھُنہٕ بُزرگس تہٕ جوانس دوستان، تتہِ چھُ ہُمِس یہِ کھران۔ وٲحد چھےٚ مجلس امام، ییٚتہِ بُزرگ تہٕ جوان یکجاہ چھُ بیٚہوان۔ یہِ کُس ہیٚچھناوان؟ وَنا، کُس ہیٚچھناوان؟ رسول اللہ تہٕ امیر ال۔ ہاے، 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 ہاے۔ کرٛیکھ پروس تیٚلہِ بیٛاکھ۔ دوٚپُن محبو۔ یہِ کرٛیکھ مولا سٕنٛدِ لولہٕ بڑِ بڑِ۔ بہ پیٖرِ عالم تہٕ بڑِ بڑِ گژھِ آواز مولٲیی بٔنِتھ۔ جوانِ لا فتیٰ سُہ جوانِ۔ صلوات۔ ہاے سُہ میون لگن۔ خدایا شفیع چھُ یِہوٚے علی مولا۔ صبر، صبر، صبر۔ پٔرِو وۄنۍ، پٔرِو وۄنۍ، پٔرِو وۄنۍ۔ سٲری۔ پٔرِو وۄنۍ۔ یہِ کر آیہِ مزٕ صلوات۔ بہ پیٖرِ عالم تہٕ یِمن وننے روٗد تِہنٛدِ باپتھ، سُہ جوانِ لا فتیٰ، سُہ جوانِ۔ صلوات۔ باطنی تہٕ ظٲہری، باطنی تہٕ اخوانِ باطنی تہٕ اے زوٗ میون لٔگنو، یِم کِتھۍ آسہٕ بٲے بارٕنۍ؟ حب صٲبن ووٚن شعر، یِم کِتھۍ بٲے بارٕنۍ؟ کُس؟ ناو ؤنِو نا، رسول اللہ صلی اللہ علیہ وآلہ وسلم تہٕ امیر ال۔ کِتھۍ بٲے؟ اخوانِ باطنی تہٕ ظٲہری، یِم یِتھۍ أنٛدٕرۍ، تِتھۍ چھِ نیٚبٕرۍ تہِ۔ کِتھۍ بٲے بارٕنۍ؟ تِمن بارنٮ۪ن۔ ہاں، ژُمُٹھ کٔرِتھ نہٕ کینٛہہ، ہاں، یَلہٕ۔ اَکُے جان تہٕ درٛیٹھ یِوان زٕ تنو تہٕ درٛیٹھ۔ سیر گژھِ۔ بس، حضرت زہرا کٔرنو دیٖن و دُنیا آباد۔ دپان بیٚیہِ وَن مولا سٕنٛدِ لولہٕ اَکہِ لٹہِ، عزادار۔ تِمن بارنٮ۪ن اَکوے جان تہٕ صبر درٛیٹھ یِوان زٕ تنو درٛیٹھ۔ صلوات۔ زوے وَنَے، بیٚیہِ وَنَے۔ یِمن بارنٮ۪ن اَکوے جان تہٕ صبر بس۔ یِم چھےٚ حسابن مرثی یِتھے پٲٹھۍ تھز تھز۔ وۄنۍ کوٚرہو تۄہہِ عادت، ہاں، تۄہہِ تہِ ژھُکروو شاہ۔ وۄنۍ أسۍ تہِ کیٛاہ کرو؟ پتہٕ چھُنہٕ سون ہٮ۪کان۔ تِمن بارنٮ۪ن اَکُے جان تہٕ درٛینٹھ یِوان زٕ تنو۔ یِہے برادری میلے بیٚیہِ کُنہِ جایہِ۔ آ، کربلا۔ کُس کُس؟ امام حسین تہٕ ابو الفضل۔ بہٕ وَنَے زٕ وَندَے، زٕ وَندَے، زٕ وَندَے۔ یِہے برادری چھو وٕچھِنۍ بیٚیہِ؟ آ۔ بٲیِس گژھِ بوے نکھٕ پھیوٚک آسُن۔ پانس پتہٕ چھِم نا استاد زٕ، کیٛاہ کرٕ عزادار؟ بیٚیہِ وَنَے زٕ وَندَے۔ بوے گژھِ بٲیِس مُہِمُک یار آسُن، مُہِمُک غمخار آسُن۔ وۄنۍ چھےٚ تۄہہِ کتھ، اوٚش قطرٕ کڑنہٕ باپتھ۔ اگر نہٕ بٲیِس بوے آسہِ، یہِ کٔمِس چھُ دود ونان؟ بیٚنہِ چھُنا ودنہٕ سۭتۍ ؤنِو۔ حضرت زینبس نِش وفادٲری کران کٲنٛسہِ؟ ہا ووٚنمو زُو عزادارو، اے لوٚگ سُہ بلایا۔ دَگہِ دَگہِ ودنس۔ بہٕ کیٛاہ ودناوو تۄہہِ؟ تۄہہِ چھو پَے کۭژاہ مُسافِری پیٚیہِ زینبس؟ یۄس بیٚنہِ نامہِ حسین لیکھِ پتہٕ چھایہِ تٔتھۍ کلہٕ۔ اے، یہِ کوتاہ محبت چھُ حسین سُنٛد عزادارو۔ رس رس بوٗزِو تُہۍ یِم کینٛہہ بند حضرت زینب سٕنٛدِ ناوٕ، ییٚمہِ کہِ برکت خۄدا تُہنٛدۍ مُشکل کرِ آسان۔ چھُ بیٚنٮ۪ن بٲے دود مۄل والا۔ جناب زینب آیو یاد، ہے ووٚنمو زُو۔ تھوٚد ؤتھۍزیو نہٕ، تھوٚد ؤتھۍزیو نہٕ۔ چھُ بیٚنٮ۪ن بٲے دود مۄل۔ زُو وَندَے، زُو وَندَے بَلاے لَگے اَتھ وَدنَس۔ جناب زینب سٕنٛدیو ودوٕنیو چھُ بیٚنٮ۪ن بٲے دود مۄل۔ سیٖنہٕ وٲیِتھ سیٖنہٕ۔ بیٚنہِ بوے دادِ ژٹان۔ بلاے لگے اتھ ودنس۔ رس رس یِتھے پٲٹھۍ، یِتھے پٲٹھۍ۔ چھُ بیٚنہِ بیٚنہِ بٲے دادِ ژٹان۔ جناب زینب سٕنٛدِ بٲے دادِ۔ چھُ بیٚنٮ۪ن بٲے دود مول۔ بیٚنہِ بٲے دادِ ژٹان۔ زُوَندَے اَتھ وَنَس۔ آے میون ہیوٗ کس گوٚو مالنیو۔ آے ووٚنمو وۄنۍ زُو اَتھ وَدنَس۔ چھُ بیٚنٮ۪ن بٲے دود مول۔ بیٚنہِ بٲے دادِ ژٹان۔ بلاے لگو اتھ ودنس، باوندے زُو اتھ ودنس۔ آے لوٚگ یہِ مرگو چھُ بیٚنٮ۪ن بٲے دود مول۔ بیٚنہِ بٲے دادِ ژٹان۔ بس۔ یا حسین کٔرِتھ سیٖنن دوگا رسنس۔ یِہوٚے دود چھُ بیٚنٮ۪ن۔ پرٛٲرِتھ پہن ؤنۍ زِ ییٚلہِ بہٕ ترٛاوٕ والانو مۄل والانو۔ اے وندے زوت۔ یِہوٚے دود چھُ بیٚنٮ۪ن مۄلہٕ والان عزادار۔ بلاے گوٚو اتھ رسلس واتُن۔ پیوٚو وٕچھُن جناب زینبس طوفانو، بٲے دادیُک طوفان۔ جزا، جزا، بلاے گوٚو اتھ واتنس۔ تُہۍ چھِو زانان، تازے اوس اربعین، تازے اوس اربعین حضرت امام حسینس۔ جناب زینب چھِ شام، مختلف چھِ روایات۔ تازٕ چھِ جناب زینب آمٕژ شام مۄکلِتھ عزادار۔ وٲژمٕژ چھِ کربلا بٲے مالنہِ سُرخستس۔ رس رس ؤنۍ زِ عزادارو یِتھے پٲٹھۍ جناب زینب سٕنٛدِ ناو۔ جناب زینب چھِ سۄے مُصیبتن ہٕنٛز موج عزادار۔ کیٛاہ گوٚو؟ ییٚلہِ آیہِ مۄکلِتھ شام زینب کبریٰ، ییٚلہِ آیہِ مۄکلِتھ شام زینب۔ زِ لوٚت لوٚت ودانے بٲے مالنِس ٲس لوٚت لوٚت۔ آیہِ مۄکلِتھ شامٕز۔ لوٚت لوٚت ودانے بٲے مالنِس ٲس لوٚت پتھر پے، پتھر پے، پتھر۔ کیٛاہ گوٚو؟ تَلہ بلاے لگے پتھر پے، بُتھِ کنہِ زوندٕ۔ تَلہ حظ پتھر بِہِو۔ ییٚلہِ مۄکلِتھ آیہِ جناب زینب سلام اللہ علیہا شام، قبرِ امام حسینس پٮ۪ٹھ وٲژ۔ قبرِ امام حسین ییٚلہِ وٲژ، حضرت زینب سلام کٔرٕن بٲے مالنِس۔ اورٕ آیس شاید قبرِ منٛز آواز، زینب کیٛاہ گُزرے سا؟ یورٕ چھِ بیٚنہِ آمٕژ تھٔکِتھ، ہورٕ چھُ بوے قبرِ منٛز، چھُنہ عزادار۔ دوٚپنس، زینب کیٛاہ گُزریوے سکھ؟ دوٚپنس، بایہِ بوزکھٕ، قیامت گٔیم مالنیو، اگر نہٕ تھوٚد وۄتھنہٕ بجایہِ تُہۍ بڑِ بڑِ ؤنِو۔ مالنیو مویم ییٚلہِ ماز شامس چٲنۍ سکینہ۔ عزادارو، عزادارو، کورِ مالیو اکھ ودنٕچ آوازا۔ کیٛاہ ونے بایو، مویم ییٚلہِ ماز شامس آ خداے میانہِ، آ بلاے لگو اتھ ودنس۔ بیٚنہِ لٔجیو مویم ییٚلہِ ماز شامس چٲنۍ سکینہ، مویم ییٚلہِ ماز شامس۔ سیٖنہٕ وٲیِتھ ارسر کرانے، مرنہٕ وِزِ اوس یہِ بایو، مرگن بُڈرٲوٕس مالنیو، شامن شام کوٚرُم بایو۔ بہٕ ما پٔکِتھ ہٮ۪کان چھَس بایو، کس پنٕنۍ دٲدۍ ونہٕ بیٚنہِ لٔجیو۔ اے ودنٕچ آواز گژھِ اگر استاد چھُ۔ اے ودنٕچ آواز گژھِ عزادارو۔ اے یہِ چھَنا سۄے سکینہ اگر تُہۍ ییٚژھِو۔ تَلہ تُہۍ بِہِو زٕ دٲرِو پتھر بہٕ بلاے۔ یہِ چھےٚ سۄے سکینہ۔ عزادارو، عزادارو۔ یہِ چھِ سۄے سکینہ، ییٚمۍ پۄپھس ووٚن شام کہِ زِندانہٕ۔ دوٚپنس، پۄپھے، اگر ییٚژھِو۔ دوٚپنس، پۄپھے، اگر خۄدایَن بوٗز، تۄہہِ چھُ اَکہِ لَٹہِ وَنیومو پتھر پیٚیِو بلاے لٔگِو۔ پۄپھے، اگر خۄدایَن بوٗز، اگر أسۍ زانٛہہ گرٕ گٔے مدیٖنہٕ، اگر أسۍ زانٛہہ گرٕ گٔے پۄپھے، بہٕ وَنے کَتھ، بہٕ وَنے کَتھ۔ دوٚپنس، سکینہ وَن۔ دوٚپنس، پۄپھے، اگر أسۍ زانٛہہ مدیٖنہٕ گٔے، یہِ نہٕ مےٚ پتہٕ زانٛہہ ونکھ ولہٕ شیو۔ پوٚپھو، یہِ نہٕ مےٚ ونکھ ولہٕ شیو۔ عزادارو، شامن بُڈرو، شامن ٲس کاپنٲومٕژ سکینہ۔ آب آیو ویم ییٚلہِ منٛز شامس چٲنۍ سکینہ۔ تھوٚد ؤتھِتھ سُے یُس ماتم کرِ۔ ویم ییٚلہِ منٛز شامس آ خدایو، ارسر کران، ارسر کران، مرنہٕ وِزِ اوسُے ہے خدا، ہے خدا، یا حسین، یا حسین، یا حسین۔ آ خدایو، آ خدایو، آ خدایا، آ مرگو۔ بہٕ کیٛاہ وَنَے بایو، مےٚ چھا وۄنۍ وَدُن لایق گوٚمُت مالِنیو۔ بھائی، ژٕ چھُکھ وَنان ژھۄپہٕ کر، از کتہِ کری زینب ژھۄپہٕ؟ پتھر بِہِو، پتھر بِہِو، بلاے لگو۔ مےٚ چھُ لگان ضروٗرتٕے ودناونَسٕے یوت، ودناونَسٕے یوت۔ اتھ چھُنہ مزٕ لگان۔ احبایو! زوارا بلاے لگے، بہٕ وَنہٕ سُہ، بہٕ وَنہٕ سُہ۔ کیٛاہ کرٕ، کیٛاہ کرٕ اتھ تُہنٛدِس ودنس؟ اورٕ ٲس آواز، بیٚیہِ ما ووٚنُے میانہِ کورِ کینٛہہ؟ بیٚیہِ ما ووٚنُے میانہِ کورِ کینٛہہ؟ دوٚپنس، بایی جگر چھُ ہم ژٹان، بایی جگر چھُ ہم ژٹان۔ زینبا کیٛازِ؟ دوٚپنس، بوزکھٕ تیٚلہِ بایہِ، بوزکھٕ تیٚلہِ بایہِ۔ اگر کورِ مٲلۍ ٲسِو، تیٚلہِ روٗزِو نہٕ ودنَے۔ دوٚپنس، بایو، تٔمۍ کورِ چانہِ ؤنِم تِژھ کتھا، سۄ مشم نہٕ، سۄ مشم نہٕ، سۄ مشم نہٕ۔ کیٛاہ ووٚننس زینبا؟ دوٚپنم، پۄپھ دٮ۪دیے، بہٕ مرے نا پۄپھ دٮ۪دیے۔ اما، اے کُس روزِ ودنَے؟ اما، ضربِ تازیانن دگ چھم سٮ۪ٹھاہ۔ اے ودن والیو، اے ودن والیو، اے ودن والیو، اے اکھ ودنٕچ آواز تُلوٕ یا سکینہ۔ اے خدایا، پۄپھ دٮ۪دیے، ضربِ تازیانن دگ چھم سٮ۪ٹھاہ، ضربِ تازیانن۔ مےٚ چھُ یقیٖن، مےٚ چھُ یقیٖن، یُس یتھ مجلس منٛز چھُ، سُہ کرِ ماتم، سُہ وایہِ سیٖنہٕ، سُہ دِیہِ بُتھِ بُتھِ۔ ضربِ تازیانن دگ چھم سٮ۪ٹھاہ، یہِ دُنیہٕچ قٲد خانے، از مۄکلے سا یہِ دُنیا۔ اے ودن والیو، اے عزادارو، عزادارو۔ آ، ووٚنمو بس زٕ وتھ ودنس۔ پۄپھ دٮ۪دیے، ضربِ تازیانن دگ چھم سٮ۪ٹھاہ، ضربِ تازیانن۔ اے چھا یُس حضرت سکینہ سُنٛد ماتم کرِ دُنیہٕکہِ قٲد خانے، از مۄکلے سا یہِ دُنیا۔ گٔے بلاے اَتھ وَدنَس۔ اے زُو میون لٔگۍ۔ آ، پۄپھ دیدیوے۔ اے، یہِ کُس وَنہِ بہٕ مۄکلیوس دُنیہٕکہِ قٲد خان؟ اے، یُس مُصیٖبتو زیر آسہِ اوٚنمُت عزادارو، پۄپھ دیدیوے، ضربِ تٲجیانن دگ چھم سٮ۪ٹھاہ، ضربِ تٲجیانن۔ اے، أمۍ سٕنٛزٕے تہِ چھےٚ یَس یَس وار سُہ تُلہِ نَرِ دُنیہٕکہِ قٲد خانے۔ از مۄکلے سۄے دُنیا۔ بلاے لگے، بلاے لگے۔ سُمد ہے سو۔ ژیر گوٚم، ذٲکِر چھِم نا پیاران۔ بلاے لگو پتھر۔ پتھر بیٚیہِ وَنہٕ۔ اگر یِم پتھر بیٚہن، بہٕ وَنہٕ بیٚیہِ۔ بہٕ وَنہٕ بیٚیہِ، باقین دِمو نا ودنہٕ۔ باقین دِمو نا ودنہٕ، یِم باقٕے چھِ آمٕتۍ۔ اے ووٚنمے سُہ۔ پۄپھ دیدیوے، مرگ چھا یی کران پۄپھ دیدیوے؟ مرگ چھا پادشاہن مۄل والان پۄپھ دیدیوے؟ اے خداے میانہِ، اے خداے میانہِ۔ پۄپھے، اگر بہٕ مرے، مےٚ کٔرۍزِ ییٚتھۍ دفن، پۄپھے۔ پۄپھے، بیٚیہِ تھٲیزِ مےٚ چشمایہِ مُبارک یَلَے۔ تِکیٛازِ مےٚ یی نا بابہٕ، مےٚ چھُنا بابن ووٚنمُت وۄنۍ۔ بس، بس۔ اے ووٚنمو وۄنۍ زُو اَتھ وطنَس۔ یہِ کرٛیکھ تہٕ بہٕ منٛگہٕ دُعا، ذٲکِر پَرِ مرثی۔ دوٚپنَس پۄپھ دیدیوے۔ بہٕ کتہِ بلے سۄے پۄپھ دیدیوے؟ اے، تُہۍ چھِوا منٛدچھان ماتم کرنس؟ اے، دوٗرِ دوٗرِ چھِو آمٕتۍ۔ اے، دوٗرِ دوٗرِ چھِو آمٕتۍ۔ اے خداے میانہِ، اے خداے میانہِ۔ پۄپھ دیدیوے، سیٖنہٕ ؤیِتھ ؤنۍ زِ در بلا، در بلا۔ بابن مرنن بہٕ کر سا۔ اے پۄپھے، بابٕنۍ مرگنے کٔرٕس در بلا۔ اے، یہِ زانن تِم، یِمو شامُک زندان وُچھ، یِمو زندانہِ شام وُچھ عزادار۔ بس، بلاے۔ بلایا لگے۔ پۄپھ دیدیوے، بابن مرگن کر سا۔ سیٖنہٕ ؤیِتھ ؤنۍ زِ لٔج دیٖری، لٔج دیٖری۔ بابس میٲنِس کیازِ لٔج؟ اے، یقیٖن چھُم کانٛہہ تھایہِ نہٕ نٲر پتھر۔ تلہ خاک تہِ حضرت سکینہ سٕنٛدِ ناوٕ۔ آ، پۄپھ دیدیوے۔ اے کورِ مالیو، کتہِ أنِو تاب؟ پٮ۪ٹھ وطنو، پٮ۪ٹھ وطنو، باب رژھ کورِ چھا مران؟ خدایا، آ خدایا، پۄپھ دٮ۪دیے پٮ۪ٹھ وطنو، باپ رژھ کورِ چھا ماران۔ اے بلاے لگے اتھ ودنس، اے زُو میون لگنو اتھ ودنس۔ سکینہ سُنٛد حال زانہِ خۄدا۔ پتھر بِہِو، ووٚنمو زُو بس۔ پتھر بِہِو، بلاے لگو، بلاے لگو، سٲری، سٲری۔ باب رژھ کورِ چھا وطن پٮ۪ٹھ مران پۄپھے؟ تَلہ خاک دِ أمِس، دِمہٕ ہاو أمِس بٮ۪مارس۔ خدایا، شفیع چھے حضرت سکینہ، شفیع چھے حضرت سکینہ سٕنٛز بے کسی۔ خدایا، پرٛٮ۪تھ بٮ۪مارس بخش شفا، مدِ نظر بٮ۪مارن بخش شفا۔ تُہۍ ٲسۍ نا وٕنۍ بوزان، تُہۍ ٲسۍ نا وٕنۍ بوزان، عزادارو، تُہۍ ٲسۍ نا وٕنۍ بوزان، ییٚلہِ جناب زینب مدیٖنہٕ وٲژ واپس۔ یا زینبا، یِم نیٖرِتھ گژھان، تِم پھیٖرِتھ چھا یِوان؟ مرد چھا گژھان سیوٚدُے؟ ادٕ کیٛاہ کوٚر؟ ییٚلہِ مدیٖنہٕ کیو لوٗکو بوٗز جناب زینب آیہِ، ہے دِیِو نا یا زینب کٔرِتھ سیٖنن لگاو۔ سٲری ؤنۍ زِ، وا ویلا، وا ویلا۔ ادٕ درٛاے مدینٕکۍ لوٗکھ کران وا۔ مدیٖنٕکۍ لوٗکھ درٛاے وتن پٮ۪ٹھ۔ دوٚپُکھ، أسۍ وٕچھو، آیا حضرت عباس سٕنٛدِ بیٚنہِ؟ آیا جناب زینب کبریٰ؟ ہے، تٔمِس آسہِ عباس سۭتۍ، تٔمِس آسہِ علی اکبر سۭتۍ۔ اللہ اکبر۔ اما تتہِ کیٛاہ وٕچھُکھ؟ مسافری وٕچھکھ ییٚلہِ بیٖبی زینبٕنۍ۔ اللہ اکبر، بس عزادارو۔ کیٛاہ ٲسۍ مدیٖنٕکۍ لوٗکھ کران؟ بِہِتھ پٮ۪ٹھ وطنو ٲسۍ مدیٖنٕکۍ وطن دار بِہِتھ۔